تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. أشبران كتاب يعني رسالة أكيدة أهل السنة والجماعة في الصحابة الكرام رضي الله عنهم وأرضاهم. الشيخ عبد المحسن عباد حفظه الله تهنس وريتندر شايسي اسمو تريم فاصلات نرغون موجسكو الصحابة كلهم عدول کہ سلیم صحابہ کرام چھ عدول پچھمن مس تھوڑا دلائل اتھ اندر مختصر تو اس وچھو گڈنتن یس لفظ یعنی عدول چھ الصحابۃ کلہم عدول یس پر چھ اہل سنہ والجماعت یعنی متفق اشکر من اہل سنہ والجماعت بیان یہ یعنی صحابہ کرام سلیم عادل تو یس عدول چھ یہ کیا چھ عدل کیا چھ مراد عرب لغت اندر چھ عدالت کیا چھ مراد عدالت الصحابہ عرب کران بیان عدل یس زن کران تم کت مقابلس اندر مصدر ٹھیک عدل یہ کران تم استعمال جور کس مقابلس اندر ظلم زیادتی ٹھیک تت مقابلس اندر کران تم استعمال یہ اور اصطلاحن یت اس وچان یعنی اصطلاحن کیا کورمت علماء اتبارس اندر بیان امام خطیب البغدادی رحمہ اللہ یم کران بیان ان العدل هو من عرف بأداء فرائضه عدل مراد سگو تم شخص سی ون عدل یس معروف آسی من عرف بأداء فرائضه یس فرائضن پٹھ آس پابند فرض عبادت آس تراوان تم کی ولزومی ما عمر به بیہ آس تت پٹھ یہ کمس حکم آو دن تر پٹھ آس لازم روزت و توکی ما نهی عنه بیہ آس تم نشن بچان یہ کمسا ام نس کیا کرنا منع وتجنب الفواحش المسقطة يم زن گراوان شخص انسان فواحش تم نشن ایسی اجتناب کران بیت کین وتحری الحق الواجب في افعاله ومعاملاته بی ایسی ثاندان پنن پھیلن اندر پنن معاملات اندر ہمیشہ حق اور یش ام ادبار وتوکی فی لفظه ما یسلم الدین والمروة یا استم نشن بچان یس انسان دین است مروة اس نشینت سمپل ہیکو اس ونت کی فرائضن پٹھ آئس پابند واجبات آس ادا کران حرام نش آئس بچان یا آس پنس دینس تہ کران رچ یا آس پنس مروعتس تہ کران رچ ہم دونوں چیز اتھے کن کران بیان ابو حادم حامد الغزالی تم کران بیان والعدالت عبارت عن استقام السیرت والدین دپان عدالت یس زن امیک مراد سا استقامت السیرہ والدین سیرت یعنی زندگی ہنس پکن ڈال ٹھیک مروات کس معنی اندر مطلب بے دین یا آس مستقیم استقامت و یرجع حاصلها دپان امیک حاصل تھی اس پر ڈیٹیلس پر پہ کیا کت کن سے لوٹانی الى حیعت راسخت فی النفس یہ کرمت یعنی حیعت راسخت فی النفس اکس انسانس اندر تیس اخ حیعت اخ تیس حالت اکس انسان سنس تیوت بن اخ انسان تحمل على ملازمت التقوى والمروعة جميعا یس تمس دون چیزن پہ اختیار تلان تس حالت اکس انسان کت پہ تلان دون چیزن پہ اگو یہ روز ہمیشہ تقواس اندر بی روز یہ مروعت اندر ٹھیک ام پہ مو کر بیان بروہ کن تھی یعنی مروعت وغیرہ کیا چھ بی چھ یت کور منو بیان کہ سیت کر ات اندر بروہ کن بیان ثم لا خلاف فی انہ لا یشترط العصمۃ من جمیع المآسی یت مز چھ یعنی علماء اختلاف کی کہ علماء چھ گنزراوان شرط امہ خاطر کہ اخ انسان گھس آس معصوم ان الخطا سمجھ ہے یعنی عدالت مراد گو نا کہ امس آسن خطے سمجھ ہے یہ ات مز ولا یکفی ایذن اجتناب الکبائر بیچ یہ تہ کہ سمپل چھ کبی کبیرہ نش بچن یوت کافی کہین بل من الصغائر ما يرد به کسرک اتھے کنن یم لکھ لکھ مثلا یم زن گنہ آسن تمو نش بچن تہ چھ ضروری ایک انسان پر چھ اصرار کرن ایک انسانس اور پتہ مو دس بروہ کن مثال یعنی دینس اندر یلس ونو استقامت فی دین تچ سا مراد یہ کران عوامرن پہ یعنی عمل نواہیو نشن بچان پن استاد مطابق ٹھیک دویم یلس ونو دویم کیا ون اس مروہ صاحب التقوا صاحب المروہ یم ضلع ون ات کن تہ مروت اندر تم اخلاق آس نی اختیار کران کہین یم نہ حرام شامت کرنا کی ٹھیک مگر یہ آس تم کران اختیار کہین یمو سیت لوکن ہز نظر مز گران آس مثال پتہ تمو دس مثال بیان کران کہ ان بعض المباحات القادحه في المروءه نحو الاكل في الطريق وات وات کھوان ٹھیک
والبول في الشارع وجه امس كنجاي كشكرا قضاي حاجه ٹھیك وصحبة الارازل بر دوستن سد بيها مثال آج شي هي زياد حالت نه يل كان دين دار لڑکا اس کا مثال مولوي چن کا سان سوسائن اندر شي ہوئی سش وسان بيها دکانس پر سائر نيش تم سنس ہائی اپ چھ روزا پتس چھنا سو ہائی اپ چھ گسان خاطر تیش مطلب نہ چھ جوی تات وزن دپن حکم وانس قرانس مز دلیل کچ امس کیا ونو یہ اصل اندر دین اندر یعنی صاحب مروعت چھنی شخص کہین یم ایم ای مثال یا اس و افراط المزح یا و افراط المزح اتھے کنی اسی بچان زیادہ مذاق کرنس اگر زیادہ مذاق کر تیل کیا ون سلم چھ جو کر سمجھ ایوان گ ایم ای تی با ابن حجر کرا بیان یہ چھ مطلب بیان کرا انھا ملکۃ تحمل المتصف بها علی ملازمه التقوى دبا یاسا چھ تیوت اک ملکہ تیوت تاک تکس انسان اندر کس حالت تکس انسان سنس یس اکس انسان تلان کم خطر ملازمت تقوا یہ بنوا امس ملازمت تقوا وول تیت صفت وول والمراد بالتقوا تقوا کیش مراد اجتناب الاعمال السیئه سیئه اعمال ترائی من شرکن او فسکن ٹھیک من شرکن او فسکن دویم اتکن او بدعتن بدعت نشن و مجملها ام الاحتراز اما يذم شرعا یعنی ام نرسل چھ یہ کہ الاحتراز اما يذم شرعا یا استم نشن بچان یس شرس اندر کیا شامت کرنا مذمت یت کن آمت کرنا اتھے کن کر یعنی بیت کر جلال الدین سیوطی وغیرہ تم تک یہ بیان کہ یہ ہسا ملکہ حیت راسکہ فی النفس تمنع من اقتراف کبیرۃ او صغیرۃ دالۃ علی الخصۃ او مباح یخل بالمروعۃ گو ایم پتہ چھ تمو مثال کہ امام شافعی رحمہ اللہ اس کر بیان یعنی اگر کانہہ شخص یہ ونہ کہ کبیرہ گناہ گھن امس گھن کہ یہ ناممکن امس گھن گناہ سمجھا کن صحابہ کرام تم معصوم یہ مان کہین گناہ گھن تمہن گناہ گھن یعنی عدالتس منافی مگر بیا گس گناہس پہ اصرار کر تھی پہ روز ٹھیک اور سہ شخص ات اندر یل تھی وچو محدثین نشن اصولین نشن فقہان نشن عمومی مثالی تعریف ٹھیک تیل وچو تو تی دبی تم ورنو تھی دپ یہ کس گو عادل تم ونو تو عادلس خطر صفت نمبر اخ الاسلام ٹھیک نمبر سن العاقل چھنا ٹھیک نمبر ترے سہ گھن الضابط ضابط گھ تمس آن ٹھیک اتھے کن نمبر پانچ تم ونان کہ سہ گھ آن المیز ان دا روایت روایت کرنے وز ممیز تمیز کر سمجھ یوان اتھے کن برہ کن اگر سہ گنہن اندر آئے سہ گھن آن المصر تس پہ کہین ٹھیک تمس گھن آن بڑ اخلاق مثال قذب یا متہم بالقذب ٹھیک یا الفسق یا سہ گھن آن دعوت دان کت کن بدعتس کن کہین گو تم علاوہ اگر یہ بدعتی آم سن روایتی رٹن مگر یل بدعتس کن دعوت آس دان کہین یا ام اعتبار تم چیز آمت اندر ونس یہ مسلہ یعنی صحابہ کرام عادل ونکن متعلق واریاہ تلان مذاق وغیرہ بناوان یہ اصل اندر ڈیٹیل واریاہ پارن مگر ون یہ ات پہ اجما اہل السنہ والجماعت ہند ٹھیک کیا اجما قرآن سنت پہ اجما بیان ات مل کور واریہ یعنی امام ابو عمر ابن الصلاح رحمہ اللہ یم کر بیان صحابن متعلق بیان کر کہ یہس اجماس متعلق یعنی معدلین برہ کن ات بی کلام قول ام برہ یم کر بیان بنصوص الكتاب والسنة وإجماع من يعتد به في الإجماع من الأمة أت پٹ إجماع ٹھیک اتھے کن کر بیان ثم إن الأمة مجمعة على تعديل جميع الصحابة جميع أت مز كم آئے سلم معاوية رضي الله عنه سلم أمت أت پٹ إجماع کر أم پت کر بیان برہ کن ومن لابس الفتن اس فتن ہند شکار سپدا یعنی جنگن اندر پیو جنگ جمل یا سفین تمن اندر پیو فكذلك باجماع العلماء الذين يؤتد بهم في الاجماع بتمن هند اجماع سيتي يمز يهند اجماع معتبر شوان من احسانا للظن بهم ٹھیک یعنی تمن سيت شو روت زگمان ات بنیاد پر يوم ايش مطلب ابن صلاح نيوت كرم نقل كين بلكي ش كرم واري هو نقل يمن اندر شو ابن عبد البر رحم الله الاستعابه سندر ش كرم تو بياني اتھے کن غزال تہ المصطفیٰ اندر کورن بیان اتھے کن النووی تقریبا نویس اندر کورن بیان ابن کثیر ابن صلاح ابن حجر اتھے کن واریہ کورمت بیان اتھے کن آلوسی وغیرہ گو یہ سمجھ کہ یعنی عدالہ کت چھ ونان ٹھیک سمپل ہیکو اس ونت اگر یاد روزی کہ ابن عثمان کیا کر بیان عدالہ ییلہ اس راوین ہند پران چھ تہ مصطلح الحدیث من
یہے یعنی اخ انسان روز تقوی ہس پٹھ مبنی ٹھیک دویم یعنی استقامت ٹھیک استقامت علی التقوی والمروہ یم از چیز گو یم یم اندر مگر یشن شرط تیلی دنیا اس مس کہ راوی لبنا سمجھ چھیوان اگر کیا یی اگر کا انسان دپے یہ گس اسن کبیرہ نشن بھائی بوم کچھ من کیا شکر بیان معلم بیان کرا الصحابہ کلہم عدول وصحابۃ رسول اللہ کلہم عدول بتعدیل اللہ تعالی لهم وثناء رسوله علیہ صلی اللہ علیہ وسلم دبان صحابہ کرام چھ سالم عدول سالم چھ عدول تمن عدولا و سمجھ ٹھیک کیم تمن تہن تعدیل کیم کر اچھ ونا جرہ تعدیل تعدیل کان دون عدل قرار ٹھیک تفعیل باب مزن یہ کچھ دیوان عدل قرار یم تیم زمانک علماء آسن تیم سید روزان آسن تم چھ ونا ام سن حالت سوری ٹھیک وہ یمن اللہ تعالی وین ٹھیک علم نہ کہ بلکہ تمن کیم ون اللہ تعالی بے تہن پیغمبر سمود تمن تعدیل قرار قال النووی فی التقریب الذی شرحه السیوطی فی تدریب الراوی بیان کران الصحابۃ کلہم عدول امام نووی من لابس الفتن وغيرهم باجماع من يؤتد به من يؤتد به من الاجماع ٹھیک یہن تہ اجماع اجماع اسنر پت مان نہ یوان چھکا ول تمن سارن ہن اجماع اس پٹھ صحابہ سلم انتہا وقال الحافظ ابن حجر في الاصابه اتفق اهل السنه على ان الجميع عدول اهل السنه شکر اتفاق سلم چھ عدول ولم يخالف في ذلك الا شذوذ من المبتدئه انتہا دوان اچھن مخالف کہن سوائے بدعتن مزن کہ وہ سمجھ کہ بدعتو مزن شذوذ یم نبر سنم درامت چھ یہ گو ونکن یم نہ یہ مانان چھ کہن پچھوان اش اهل السنه والجماعه تم چھ اهل السنه والجماعه اندر کہن چھ ام بدن کرا بیان ولهذا لا تضر جهاله الصحابي فاذا قال تابع عن رجل صاحب النبي صلى الله عليه وسلم لم يؤثر في ذلك في المروي لان الجهاله في الصحابه لا تضر لانهم كلهم عدول کیا مطلب کہ ون اگر راوی دپی کن صحابی سن مطلب اگر صحابی گس مجهول ٹھیک اگر راوی روز روایت نر مجهول روایت کہ لگا حکم یین رٹنا کہن ٹھیک مگر یل صحابی اس مجهول روایت رٹنا کیازی رٹن کیازکہ صحابی سن مجہول آسن چھ مدر کیازن اس رٹا مجہول سن روایت کیاز تن چھ امکان آسان احتمال آسان یس یہ راوی چھپاون اوس آمت خبر یہ آسیا پزیور یہ آسیا یل نی ام سن حالت تہ پتہ کہین یا چھن سہ مجہول عین مجہول الحال ٹھیک مگر یل صحابی سن مسلی اتہ لاگی نہ کانہہ عالم و مزن دپہ ہے بہ وچھے گوڈ صحابیس ام چھا کورمت یہ یم چھا کورمت یہ یمو چھا یہ بوزمت وغیرہ یہ ون نہ کہین کیاز ام پتمن متعلق سارن متعلق ون اتہ سمجھ یعنی ام امت گڈنک عیمو کچھ قدر دینی کرم صحابن سمجھ ون زن لوک مذاق تلان ات بات اندر قال الخطیب البغدادی فی کتاب الکفایہ الکفایہ اندر کرا بیان خطیب بغدادی رحمہ اللہ کل حدیث اتصل اسناده بین من رواه وبین النبی صلی اللہ علیہ وسلم لم یلزم العمل به الا ببعد ثبوت عدالت رجاله ویجب النظر فی احوالهم سوى الصحابی ٹھیک یعنی یل تہ کانہہ شخص روایت کرے تمس سند جوڑے نبی صلی اللہ علیہ وسلم سۭتۍ اور ضروری چھ کہ أسۍ کرو تتھ سند اندر گۄڈٕ یعنی بحث أسۍ وٕچھو گۄڈٕ یہِ چھا جُڑان نہ چھا جُڑان مگر سوائے صحابی امہِ پتہٕ کران بیان توتانۍ چھُنہٕ عمل کرنہٕ یوتانۍ نہٕ ثٲبت گژھِ سوائے صحابی الذی رفعہ الی رسول اللہ صلی اللہ علیہ وسلم لان عدالت الصحابی یِم نبی صلی اللہ علیہ وسلم واتنو صحابین کیازکہ صحابی یُس زن چھُ تہند عدالت چھُ لان عدالت الصحابی ثابتہ ثابت معلومہ معلومہ بتعدیل اللہ لہم اللہ تعالیٰ سن تعدیل سۭتۍ تِمن و اخبارہ عن طہارتہم بیٚیہِ دِژ اللہ تعالیٰ تِہنٛز پاک آسنٕچ خبر و اختیارہ لہم فی نص القرآن اللہ تعالیٰ ہن ژٲر تِم کمہِ خٲطرٕ یعنی امہِ دیٖنہٕ خٲطرٕ نبی صلی اللہ علیہ وسلم خٲطرٕ قرآن سۭتۍ قرآن کہِ نصٕچ ثم مساک بعض الآیات امہِ پتہٕ بعض الآیات امہِ پتہٕ انہِ تِم واریاہ آیات والأحاديث في فضلهم تهنس فضيلة سندر بعد كران شبايا على أنه لو لم يرد من الله ورسوله فيهم شيء زبردست كلام يش مطلب طويل كلام يوز اوتر باران طويل شي كلام بعد شت وانا تم آخر بردوان يسو يم دليل شنا كران بيان يهنس بحر شخص پروريا خدي بغداد يسمين بيان كران على أنه لو لم يرد من الله ورسوله فيهم شيء أكرنا الله تعالى ست پايغمبر سن طرف صلی اللہ علیہ وسلم سن طرف صحابن ہندس بارس اندر کہین اسے نازل گمن مثال امن عوان رضی اللہ عنہم یا باقی یہ زن اسے آمد ون تن بیان کران مما ذکرنا یم اس برونکن دلیل کرے ذکرنا ہو لا اوجبت الحال التي كانوا عليها دبان توتی اوس اسی مانن واجب اوس اسی مانن تم چھ ٹھیک نفر تم چھ عدالت وٲتۍ کیازِ یس تہنٛز حالت ٲس سہ حالتھی وٕچھت کۄس حالت ٲس
بیان کران من الحجرہ ہجرت اس پیٹھن والجہاد توے چھنا یعنی یم نصرانی ویس تمے زبان کیچ یم یعنی بہترین شخص کم صحابہ کرام یم کتے بہترین نفر کیا تمو وشتی ہوند تمو منش حوارین عیسی کھتن تے بہتر تمو وش حالت حالت اس پیٹھ شوان پرزنام دو اگر نہ آسی تے گو من الحجرہ والجہاد والنصرہ وبذل المهج والاموال وقتل الاباء والاولاد والمناصحة في الدين وقوة الايمان واليقين والقطع على عدالتهم والاعتقاد لنزاهتهم وانهم افضل من جميع المعدلين ساری کھتن شتم افضل کیا از تہن جہاد وغیرہ ساری عمل والمزکین بیمن تزکیہ او کرن الذين يجيعون بعدهم يمتم پتن آئی عبد العابدین ہمیشہ خطر یم تم پتن آئے تمہوں خطر تم ساری خطن معدلین ساری خطن مذکین تمہن تہن تزکیہ ساری خطن زیادہ پچ کر بیان وروی بی اسنادی ان وروا بی اسنادی ان ابی زرعہ رحم اللہ تمہن شن کرن نقل اذا رأیت الرجل ینتکس احدا من اصحاب رسول اللہ صلی اللہ علیہ وسلم فعلم انہ زندیق ٹھیک سزان تھا زندگی اگر کنس ایکس تلان اس کیا نقص کڑان وذلك ان رسول الله صلى الله عليه وسلم عندنا حق زان سر رسول سمش اسنشان حق والقران حق وانما ادى الينا هذا القران والسنن اصحاب رسول الله صلى الله عليه وسلم استن واتنو يكمو قران سنن صحابه کرام وانما يريدون ان يجرحوا شهودنا يمشي بسان كي يم كرن سانن گاوهن جرا يعني اسپرش ام تلش مز يعني ارشاد الحق اثري شنا ارشاد الحق اثري عالم شو تموتش لش مز كتاب صحابہ کرام کی عدالت صحابہ غالباً یہ کتنا تر ناؤ تہذ اخ کتاب سے زیادہ مشہور سہ مشاجرات الصحابہ یہ پتم بحث یتھ اندر مشاجرات الصحابہ صحابن درمیان یم زن لڑائی گئی تس پہ کیا موقف اہل سنوال سہ تم لچم ست بی لچم کس یہ یعنی اس میں وون کیا وون میں عدالت الصحابہ صحابن عدالت ٹھیک یم گواہ ليبتلوا الكتاب والسنة والجرح بهم أولى وهم زنادقة يمش جرح غورنيك حقدار يمش زنديق ٹھیک ام بتن شکر ایم فصل بیان مذهب اهل السنة والجماعة اهل السنة والجماعة هم مذهب كات اندر في الصحابة رضي الله عنهم يعني ملخص عقيدة اهل السنة والجماعة في الصحابة مطلب کیا چھ عقیدہ کیا چھ اهل السنة والجماعة صحابہ متعلق تہن فضیلت کیا چھ وغیرہ تم چیز اور یہ چھ مطلب بڑ بحث ٹھیک تہد عقید کیا گھس کیا مطلب گھن تہ مطلب گھس عقید آن تک ون کورمت یہ تلخیص یعنی مختصر کلام کیا کیا اندر دلائل سارنی دھت اس بتھ کہین مطلب کہ اچھا یہن تاون یاد یہ اوتر ابتدائی و مذہب اہل سنت والجماعت فیہم تمہن متعلق کیا اہل سنت والجماعت مذہب گب مذہب کیا جائے بمانے اعتقاد اعتقاد مذہب کت مانس اندر گھسان استعمال اعتقاد کس مانس اندر استعمال وچ ونو مذہب تیل سمارا فکر مطلقن یل ونو اعتقاد اصول تیل سا مراد ہم اصول اعتقاد ٹھیک یم چھ یعنی یل اختلاف گژھ فقس اندر یعنی مذاہب وجودس یل اختلاف گژھ اصول اندر یعنی کیا فرق وجودس چھنا پورمت اس مگر یم ساتن ون کن ساتن چھ گژھان استعمال مذہب مذہب الاشعریہ سو چھن تاتو صرف فقس اندر مختلف عقیدس من مذہب الخوارج ٹھیک یت نا تو سمجھ سمو ون مذہب گہ پہ کن کمچ بحث چلان عقید ٹھیک گہ عقیدت اہل السنہ والجماعت یت کن گمت اہل السنہ والجماعت فیہم سہ اہندس بارس نر وسط بین طرفی الافراط والتفرید افراد تفرید کن شکار گژھمت لوکن درمیان چھ وسطس پہ کہند اہل السنہ والجماعت عقید صحابن ہندس بارس نر کیا يعني وسط وسط بين المفرطين الغالين الذين يرفعون من يعظمون منهم الى ما لا يليق الا بالله او برسله تمن درمیان یم گلو کران چھ ہنس بار سندر افراد شوان چھ کم اور تمن چھ واتنا وتا تو ست عظیم دیوان یس تعظیم شوبن اللہ تعالی ستین سنس رسول اس وگر کنسی ٹھیک ات کرمنا ہم چھنا علی رضی اللہ عنہ اس مدلک ٹھیک تم چھ گلو کران دیوان چھ علی چھ ام سی اندر چھ اللہ تعالی ٹھیک حلول کرمت وغیرہ یہ چیز وبين المفرطين الجافين الذين ينتكسونهم ويسبونهم بي تمن درمیان تمن سيتيشن اهل سنه والجماعت كهين يم تهز قدر منزلت گراوان سمجھا يم تهز قدر منزلت کیا چھ گراوان تمن تنقیس کران چھ اور تمن بر بلا ونان چھ جا یعنی جفا کشی کرن تہنس بارس اندر بر بل ون تہنس بارس اندر بے ادبی کرن تہنس بارس اندر یم سلم فهم وسط بين الغلات والجفات بس يمشي وسط درمیان کا درمیان غلاتن گالی قسم کے درمیان
بیه جفات اندرم یعنی یحبون گا اخ مسلم دویم یحبون الصحابه اتکم شمراد یم زگیروا روافض ٹھیک بین نواسب ٹھیک اوترس کیم تعلق مت نواسب اوترس نہ کتا عام ہوتی مطلب بن کے ناسبی یہ نہ آج چھونا سارنی مطلب یہ تھوئی تو یہ اگر کنس ونا نا مطلب یہ ناسبی یا کیا ہوئی ضروری چھن کہ یہ آئیس ناسبی ونکین کے دور اسمان ونکین مجھتی میں پاتا ونا ویلس مجھ پاتا بھی کیس ونا آسان چھنا مسئلہ یہ اسے کہ انشواری لوگ دماغ اچھا اہل سنہ وال جماعت تو من چھا پتا اہل سنہ وال جماعت کیا گو تیمیشن تاگا لیکن تی اہل سنہ وال جماعت این اخ نفرہ چھو پیز پر تیمیشن تاگا اہل لیکن اہل چھن تیمیس تاگا لیکن اردو پیٹھتی تو وچن کاتی اہل سنہ لکھ پات شن کاتی پات عربی اس کر واج سمجھے تو پارش کا سے کر سمجھ پات ارے کلی حال ہت لگے اسلا گو یہ سمجھو نا گو یم گئی ناسبی ٹھیک یم زن کیا اس کران تم اس اہل بیتن سے بغل تھاوان ہمن قدر منزل دیوان ہمو کیا کور تمو کور ہمن صحابن ارتدا تمو کور تمن ینے ردہ با فوتندر کرو گلو اہل بیتن نز ناوس پٹھن یم شدن وئی گلا تو چھ یم سی عالم سن کتاب یعنی عقیدت اہل سنہ والجماعت فی اہل بیت النبی صلی اللہ علیہ وسلم اہل بیتن ہندس بارس اندر کیا عقید کہن نبی صلی اللہ علیہ وسلم یہ نئی اہل سنہ والجماعت ٹھیک تک گمت اردو ترجم تہ اگر تھی کرو کوش یہ کرو تو اردو ترجم حالس اخ درس بوزن اتر پہ اتھ تھو ترجم کر پہ دم نظر تو پتہ وچ یہ کس مسئلہ یہ ہک پر کن سات پرنت انسان درس گھن ہیک نہ پرنت و یحبون الصحابہ دویم مسئلہ و یحبون الصحابہ جميعا یم چھ سارنی صحابن سیت محبت کر اس کرو امک اقوال بیان مگر شمن کن وقت کہین اتھ مز کوتا زبردست کاول سہ تم ایس یعنی سلف ایس کران ات کاول تم ایس کران ات کن ابن ابی زمان المالک رحمہ اللہ کران بیان السنہ ہس اندر کہ تم ہسا ایس ہچناوان پنن بچن ابو بکر سن محبت عمر رضی اللہ عنہ محبت تھے کن کن قران ہچناوان تم سر کریو محبت یعنی زین من تم کم چھت ہن مطلب اسن کہ گہ صحابن سے محبت کران کسن سے جميعا فارن سے ٹھیک گیز وينزلونهم منازلهم التي يستحقونها بالعدل والانصاف ٹھیک یم کیا شکران یم شتمن دیوان پنن پن منزلہ پنن پنن مقام یس مقام یمک تم حقدار چ عدل سان انصاف سان سمجھے وان مثال معاویہ رضی اللہ عنہ لکھ چھ اس حقونی سیدنا علی رضی اللہ عنہ تھود کھلت کہیں ابوبکر رضی اللہ عنہ تھود حقونی سیدنا علی رضی اللہ عنہ کھلت عمر رضی اللہ عنہ حقون تف مقام سرات نو ٹھیک یمن سارنی اندر خلافت اندر چھ سار خلافت اندر چھ متفق اہل سنہ وال جماعت یم چنوی چھ ابوبکر چھ افضل خلافت اندر عمر رضی اللہ عنہ تیم پتن عثمان رضی اللہ عنہ تیم پتن علی رضی اللہ عنہ ٹھیک اتھے کنی بعد معاویہ رضی اللہ عنہ مگر فضیلت اندر ابو بکر رضی اللہ عنہ افضل عمر رضی اللہ عنہ افضل ام بدن چھ عثمان رضی اللہ عنہ افضل یہ علی رضی اللہ عنہ فضیلت اندر چھ اختلاف شاکر نہ اس کے پر مچ ہا یہ اس اندر ٹھیک یعنی پتہ چھ کران سہ بیان با واریاہن علماء نشان چھ راجہ یہ عثمان رضی اللہ عنہ افضل فضیلت اندر پر بعض کور بیان دو نہ فضیلت اندر چھ زیادہ روایت ملان کن ساتھ علی رضی اللہ عنہ اہل سنہ وال جماعت یوت وچھان ات مز گو یم چھ پن عدل ہیوان کام ٹھیک حدیث آو نا ات بارس نہ ہیکو نہ باقی چیز کرت یہ عدل مطلب ام اعتبار وینزلونهم منازلهم التي يستحقونها بالعدل والانصاف یستمن عدل دیوان چھ انصاف سان وغیرہ فلا يرفعونهم اتکن وچھتوی سیدنا علی رضی اللہ عنہ لکھت معاویہ رضی اللہ عنہ لکھ چھ اکیر مطلب تم اس اجتہاد اس پٹھن ٹھیک تہن اجتہاد اس برحق یمون ساریو امتن گوڑنتن سلفو مزن اوا سم بند ابن آز کہنا بوشتمانا اجتہاد کہ تم مشن پتہ اس کہ تم سن کہ چل اس بٹ گومود اتفاق گوڑے سلفن ہند ٹھیک ات اجتہاد کس بارس اندر المنہاج سندرج کرا بھائی شیخ الاسلام ابن تیمیہ ات اجتہاد اندر کس اس مختی کیا اجتہاد مز کیا سن یا اس صحیح نتا اس مختی چھنا اس نبی سم فرمو ستن حاکم کران اجتہاد اجتہاد کرن وول اجتہاد کران اگر تم صحیح دراو ز اجر اگر تیل اخ گن اجر ٹھیک گو اخ اس نا دپان چھ ات مز کس اس ات مسلس اندر علی رضی اللہ اس زیادہ یعنی ثوابس پہ کہ کس اس ثوابس پہ زیادہ معاذ پتہ چھ ونان سیدنا یعنی پتہ چھ ونان امام ابن تیمیہ اور باقی تم چھ دپان کہ زیادہ یس زن الاقرب الی الثواب یمی آیت مطلب الفاظ سلف کرا ہوا ہے الاقرب الی الثواب یعنی کہ ہمس ونان سہ ڈولمت ول عیاذ باللہ اقرب الی الثواب کیا گو زیادہ پہنس قریب چھ کتھ درستگی سیدنا علی رضی اللہ عنہ گئی یوت عدل یمن عبارتن اندر سمجھ چھ ون بیا گو یس زمان چھ مطلب منافق ہسا اس ول عیاذ باللہ سہ چیز چھ غلط فلا يرفعونهم الى ما لا يستحقون پچکن
ییٚمیُک تِم حق تھاوان تِم تھوٚد چھُکھ نہٕ کھالان کِہیٖنۍ. وَلا یُکَسِرون بِہِم اَما یلی کو بِہِم، اور نہ چھُکھ تِم بۄن والان یَتھ یِن تِم شوٗبان چھِ تِمن لایق. ٹھیٖک، گٔے بیاکھ، گوٚو منزِلت تہٕ صحابہ پَنٕنۍ پَنٕنۍ منزِلت چھِ تِمن دِوان. ٹھیٖک، تَوے چھِ أسۍ وٕچھان، أسۍ چھِ وَنان صحابن اَندر چھِ أڑۍ یعنی خُلفا، أڑۍ چھِ یِتھ کٔنۍ، أڑۍ چھِ فتح مکہ برونٛہہ گٔمٕتۍ، أڑۍ چھِ انصار، أڑۍ چھِ مُہاجریٖن. ٹھیٖک، أڑۍ چھِ فتح مکہ پَتن گٔمٕتۍ، سارنٕے چھِ پَنٕنۍ پَنٕنۍ مراتب. ٹھیٖک، اَمہِ پَتَن فَلسِنَتُہُم رَتِبَتُن بِذِکرِہِم، رَتِبَتُن بِذِکرِہِم. ٹھیٖک، دَپان تِہٕنٛزٕ زبان، اَہلُسُنَّہ وَل جَماعتَن ہٕنٛز زبان، یہِ چھِ بیٛاکھ عقیٖدٕ، تِمَن تِہٕنٛز زبان چھِ أدرِ. ٹھیٖک، کِتھ بِذِکرِہِم بِل جمیٖلہِ اللاعِقہِ بِہِم، تِمَن مُتعلِق تِہٕنٛز بہتریٖن خوٗبی بیان کٔرۍ کٔرۍ. ٹھیٖک، یہِ تِمَن شوٗبہِ، گوٚو اَہلُسُنَّہ وَل کیٛاہ چھِ کَران تِہٕنٛز بیان خوٗبی کِنہٕ خٲمی؟ خوٗبی، گوٚو یِہٕنٛز زبان چھِ یعنی تر تِہٕنٛزو خوٗبیو سۭتۍ. بیٛاکھ گوٚو مٔشرٲیِتھ سَمجھ سَنہٕ کینٛہہ، گوٚو بیٛاکھ، اَمہِ پَتَن بیٛاکھ، وَ قُلوٗبُہُم آمِرَتُن بِحُبِّہِم، یِہٕنٛدۍ دِل چھِ معموٗر تِہٕنٛدِ محبت سۭتۍ. سُبحان، یہِ کَتھ اَندَر چھُ عقیٖد، والذین جاءوا من بعدهم یقولون ربنا اغفر لنا ولإخواننا الذين سبقونا بالإيمان ولا تجعل في قلوبنا غلا للذين آمنوا. اَندَر چھِ دۄنوَے چیٖز، گۄڈٕ چھِ منٛگان مغفرت تِہِنٛدِ خٲطرٕ، گوٚو سلامت اللسان. ٹھیٖک، پَتہٕ چھِ وَنان رۄبَس سانہِ دِل اَندَر تھٲیزٮ۪ن تِہِنٛدِ خٲطرٕ کٕہٕنۍ حجر، گوٚو سلامت القلوٗب. کانٛہہ اِنسان چھُ کُنہِ ساتہٕ زبٲنۍ وَنان سارنٕے برونٛہہ کَنہِ، اَہنے بہٕ چھُس نہ مانان، مگر دِلَس اَندَر چھُس دود صحابَن مُتعلِق، سَمجھ چھا یِوان، تہِ چھِنہٕ چَلان. کانٛہہ اِنسان چھُ یِتھَے کٔنۍ، سُہ چھُ دِلَس اَندَر تھاوان کیٛاہ محبت، مگر زبٲنۍ دِوان بہٕ کَرنہٕ ظٲہِر، تہِ چَلہِ نہٕ. زبٲنۍ سۭتۍ تہِ چھُ تِہُنٛد ذِکِر کَرُن، ذِکرِ جمیٖل کَنہِ برونٛہہ کُنہِ اخبار. وَما صحفی فیٖما جرا بینہم، دَپان یہِ کینٛہہ ساتہٕ صحیح گوٚو ثٲبِت، یہِ کینٛہہ ساتہٕ تِمَن دۄن درمی تِمو تِمَن صحابَن درمیان، ما جرا بینہم مِن خِلافٮ۪ن، یعنی یہِ کینٛہہ ساتہٕ تِمَن درمیان اِختِلاف گوٚو پانہٕ ؤنۍ، سَمجھ چھا یِوان، کانٛہہ تہِ مَسلَس اَندَر. فَہُم فی ہی مُجتَہِدوٗن، تِم کیٛاہ چھِ تَتھ اَندَر، یہِ چھُ عقیٖدَس اَندَر، یعنی صحابَن درمیان یہِ کینٛہہ سا پانہٕ ؤنۍ گوٚو تِم تَتھ اَندَر کیٛاہ چھِ تِمہٕ مُجتَہِد، یہِ چھُ بیٛاکھ پویِنٛٹ. اَمہِ پَتہٕ أتھۍ سۭتۍ، اِما مُصیٖبوٗنا وَلہُم اَجر الاجتِہاد، دَپان یا چھِ تِم دُرُستَن اِجتِہادَس اَندَر، تیٚلہِ کیٛاہ چھُکھ اِجتِہادُک اَجُر. وَ اَجر الاصابہ، بیٚیہِ کَمیُک اَجُر چھُکھ، یعنی محنتُک اَجُر چھُکھ، بیٚیہِ کَمیُک، دُرُستگی ہُنٛد اَجُر گٔے دُگنہٕ. ٹھیٖک، وَ اِما مُختِعوٗنا، یا چھُ تِمَن تَہَنٛدَر خطا، وَلہُم اَجر الاجتِہادِ وَ خطُہُم مغفوٗرُن، تیٚلہِ چھُ تِمَن توتہِ اَکھ اَجُر، کُس اَجُر؟ اِجتِہادُک، اور خطا چھُکھ مغفوٗر. یہِ چھِ أسۍ وَنان اَیمہَن مُتعلق تہِ، صحابَن ہٕنٛز چھِنہٕ کَتھٕے، ییٚتہِ چھِ بعض لوٗکھ دَپان آ اَیمہَن مُتعلِق چھُنہ. ٹھیٖک، مِثال کانٛہہ چھُ وَنان مودوٗدی صٲبَس مُتعلِق، ٹھیٖک، دَپان چھِ ہے یہِ کیٛاہ أمِس چھُنہ یہِ ہیٚکہِ اِجتِہاد ٲسِتھ، اللہ تعالیٰ فرمو یِتھ کٔنۍ وغیرہ، اَنان چھِ یِم سٲلِم حدیٖث. صحابَن مُتعلِق کیٛازِ چھِنہٕ مانان یہِ؟ سَمجھ چھا یِوان، یِتھَے کٔنۍ بَڑٮ۪ن بَڑٮ۪ن مطلب ییٚتہِ چھِ دِوان آز ہُمَن یِم پَٹرِ پٮ۪ٹھ چھِ آسان واز پَران، تِمَن تہِ دِوان اِجتِہادٕچ گارَنٹی، صحابَن مُتعلِق کیٛازِ چھِنہٕ وَنان؟ یہِ چھِنہ سیٚودُے کَتھا، دَپان یہِ چھُنہ اِجتِہاد چھُ وغیرہ، تُہۍ چھُو زیادٕ کِرٛٹِسایز، اَتھ منٛز زیادٕ مطلب سیٚودُے کَتھا چھُ یہِ، ییٚلہِ مطلب أمۍ سٕنٛدِ خٲطرٕ مطلب أسۍ چھِ وَنان اِجتِہاد، ییٚمِس اِجتِہادُک دَرواز ما چھِ بنٛد، اہلِ چھِ وَنان اِجتِہادُک دَرواز چھُنہٕ بنٛد کِہیٖنۍ. ٹھیٖک، تَوَے چھِ یِم دَپان سُہ تکلیٖف چھِنہٕ أسۍ مانان کِہیٖنۍ ییٚلہِ تُہۍ دٔپِو اِجتِہاد چھُ بنٛد. ٹھیٖک، دوٚیِم، أسۍ چھِ وَنان اَیما چھِ مُجتَہِد، ٹھیٖک، یہِ ہیٚکہِ مُفتی تہِ ٲسِتھ، یہِ ہیٚکہِ ٲسِتھ، اگر أمِس غلطی آسہِ توتہِ چھِ أمِس اَجُر. صحابہِ کِرام چھِ اَمہِ برونٛہہ، سَمجھ چھا یِوان، وَلَیسُ مَعصوٗمیٖن، بیٛاکھ، صحابہ چھِنہٕ معصوٗم کِہیٖنۍ، بَل ہُم بَشَرُن، تِم کیٛاہ چھِ؟ بَشَر، یُصیٖبوٗنا وَیُخطِعوٗن، دُرُست تہِ ہٮ۪کان ٲسِتھ، دُرُست تہِ، خطا تہِ، وَلَکِن مَا اَکثَرُ ثَوابُہُم بِنِسبَتِ لِثَوابِ غَیْرِہِم. ٹھیٖک، دَپان وَمَا أَقَلُّ خَطْعُهُمْ إِذَا نُسِبَ إِلَى خَطْءٍ غَيْرِهِمْ وَلَهُمْ، یعنی مطلب کیٛاہ، وَلَکِن مَا أَكْثَرُ ثَوَابُهُمْ بِنِسبَتِ لِثَوَابِ غَيْرِهِمْ، مگر تِہٕنٛز دُرُستگی چھِ باقِیَن ہِنٛدِ کھۄتہٕ زیادٕ، تِہُنٛد خطا چھُ کَم باقِیَن ہِنٛدِ کھۄتہٕ، باقِیَن ہِنٛدِس بَنِسبَتَس اَندَر. وَلَہُم مِنَ اللّٰهِ الْمَغْفِرَة، وَرِ، تِمَن چھِ مَغفِرَة رۄبہٕ سٕنٛدِ طرفہٕ، بیٚیہِ رِضوان. وٕچھو آیَت تِم اللہ تعالیٰ چھِ کَران بیان، یعنی نبی صٲب فرمو، یعنی آیَتَس اَندَر تہِ چھِ ییٚلہِ بیان آو کَرُن تِمَن کہِ اللہ تعالیٰ کوٚرُن تۄہہِ مَغفِرَت، ٹھیٖک، کٔرِو وۄنۍ کیٛاہ چھُ کَرُن. سیٚودُے فِکر اِبنُ تیمیہ چھِ کَران بیان کہِ ییٚلہِ اللہ تعالیٰ ہَن یہِ کوٚر بیان کہِ اللہ تعالیٰ ہَن کوٚرنو تۄہہِ مَغفِرَت، کٔرِو وۄنۍ کیٛاہ چھُ کَرُن، اَمہِ مطلب گوٚو اللہ تعالیٰ گوٚو تۄہہِ رٲضۍ. ییٚلہِ اللہ تعالیٰ رٲضۍ گوٚو، کَس گژھِ اللہ تعالیٰ رٲضۍ؟ اللہ تعالیٰ سٕنٛز رضا، یہِ رِضا چھِنہ، رِضا، رِضا کیٛاہ چھِ؟ صِفتُن، یِمَن ما چھِ اَصلی عقیٖد تہِ دُرُست کِہیٖنۍ، یِمَن ما چھِ پَتہٕ یہِ تَوَے، یِم کَتہِ پَرن اَسماء صِفت. رِضا مطلب چھِ اللہ تعالیٰ سُنٛد صِفتُن قدیٖمہ، ٹھیٖک، یہِ چھُ اللہ تعالیٰ سُنٛد صِفت اَکھ، اللہ تعالیٰ چھِ رٲضۍ گژھان. اللہ تعالیٰ چھِ رٲضۍ گژھان تٔمۍ سٕے
ییمس تیمس پتہ چھ یہ ہسا کر سب درست اگر تیمس غلطی گسن تہ مگر توت روئس یت پٹن درستس پٹ تیمس اللہ تعالی رئز سمجھ دیوان اللہ تعالی ییمس رئز گ گڑے اس کتھ کن ہکو تیمس ونی نہ یش غلط اگر تیم ربس وس پتہ یم کرن سبس یم یم عمل اس پت لوک تلان سمجھ مگر اللہ تعالی گ تم رئز استہنس بارس نر بیان کرن یعنی بیعت کس بارس نہ تمن صحابن ہز بارس نہ وكتب اهل السنه مملوعه وكتب اهل السنه مملوعه تبع اهل السنه هذا كتاب شبرت مملوع ببيان هذه الاكيده الصافيه يتصاف شد اكيد بيان كركد النقيه صاف في حق هؤلاء الصفوه المختاره يمن چنيده يعني شخصيه صفوه مختاره دنوي مطلب اكو يغو يم چنيده يم كادنش آمد ٹھیک تمن ہندس من البشر بشرو مزن یم کڑنہ آئے لصحبت خیر البشر کہندی صحبت خاطر ساری کھتن بہترین بشر یو زن اس تم سن ساتھی تہ کیا آسن ساری کھتن بہترین و رضی اللہ عنہم اجمعین اور اللہ تعالیٰ گو تمن سارنی سبحانک اللہم وبحمدک اشہد ان لا الہ الا انت استغفرک و اتوب الیک.